مہمان ذی وقار محترم غلام محمد میٖر صاحب، مولانا مشتاق احمد صاحب، منظور صاحب، غلام رسول صاحب، پیر شمس الدین صاحب، غلام محی الدین لون صاحب، جناب ہیڈ ماسٹر صاحب، علی محمد شاہ صاحب، اساتذہ کرام، حضرات و خواتین، پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ ٲدۍ پٮ۪ٹھ اوس ییٚتہِ چلان پروگرام، اَتھ اوس نہٕ پابندی یا کینٛہہ، ٹایمٕچ کانٛہہ پابندی، مگر ییٚمہِ وقتہٕ ووٚن یہِ، اَسہِ پٮ۪ٹھ نہٕ وٲژ کَتھ، دَپان نسا چھُ پابندی۔ خیر، یہِ تہِ گوٚو مُبارکٕے۔ اَمہِ برونٛٹھ کہِ بہٕ بوزناو تۄہہِ پَنٕنۍ نظم تہٕ یِم اَکھ زٕ ٹُکھ چھِم۔ عملہِ روٚس علمس نہٕ وُکتھ زان تن کُل بے ثمر۔ عملہِ روٚس علمس نہٕ وُکتھ زان تن کُل بے ثمر۔ عملہٕ حٲصِل کر تہٕ پانو علمہٕ سۭتۍ روٗزی نہٕ ڈر۔ عملہٕ حٲصِل کر تہٕ پانو علمہٕ سۭتۍ روٗزی نہٕ ڈر۔ علمہٕ سۭتۍ زان سپدان قۄدرتٕچ بس یُس لاجواب۔ علمہٕ سۭتۍ زان سپدان قۄدرتٕچ یُس لاجواب۔ علم عملن وٮ۪ژھناوان، علم عملن وٮ۪ژھناوان، فِکرِ تاران کیٛاہ زبر۔ بیٛاکھ اکھ ٹُک چھُم حض، علمہٕ سٕے عزت ادب کر ہوش تھاو۔ علمہٕ سٕے عزت ادب کر ہوش تھاو، علم ہیٚچھنٲوی کلامُک تُلہٕ ترٛاو۔ وۄنۍ کٔر میٖر صٲبن کتھ تُلہٕ ترٛاو۔ علم ہیٚچھنٲوی کلامُک تُلہٕ ترٛاو، علم ہیٚچھناوان صداقت کر بیان، علم أنٛزراوان مسا کر ہاو باو۔ یہِ چھم اکھ نظم اکھ، نۄم ٹٲٹھۍ بچہِ تھاوان خاص خیال۔ یور چھِ أسۍ تُہۍ یِوان، سکوٗلس منٛز چھُ، یُس سکوٗل چھُ بچس عٲلِم بناوان۔ یہِ چھُ علمٕچ زان دِوان۔ علم کیٛاہ گوٚو؟ علم گوٚو ہیٚچھُن۔ علم کیٛاہ گوٚو؟ آ، یہِ چھُ ہیٚچھناوان تہٕ اکھ وقت چھُ بنان، یہِ چھُ بنان بوٚڑ بارٕ اکھ عٲلِم، اکھ بوٚڑ دانشور، ادیٖب، شاعر۔ مگر بیٚیہِ کہِ سایڈٕ چھُ آسان، یِتھ کٔنۍ اَسہِ وٕنکیٚنَس ڈرامہ تہِ وٕچھ، اکھ اوس، أکۍ کٔر محنت، سُہ ووت IAS کیڈرس تامَتھ، تہٕ بیٛاکھ اوس جان گرُک رۄپیہِ وول، أمیٖر، ٹھیکہٕ در، مگر تٔمۍ کوٚر نہٕ پننٮ۪ن بچن ہُنٛد خیال کینٛہہ، سُہ اوس صرف زیننس پتہٕ لوٚگمُت۔ کتھ لوٚگمُت پتہٕ؟ تہٕ تٔمۍ سٕنٛدۍ بچن ہوو نہٕ کٕہٕنۍ تہِ کانٛہہ کارکردگی۔ تِتھے کٔنۍ چھُ عٲلمس تہٕ جٲہلس منٛز فرق لیٚچھمٕژ۔ ٹاٹھیو بچو، وارٕ بوٗزیو، عٲلم کیٛاہ گوٚو تہٕ جٲہل کیٛاہ گوٚو۔ عٲلمو کٔرمٕژ ہمیشہ رہبری۔ شعر چھُم حض، عٲلمو کٔرمٕژ ہمیشہ رہبری۔